وعلى آله وأصحابه في السر والعلن. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لا يستوي الذين يعلمون والذين لا يعلمون. آمنت بالله، صدق الله المولانا العظيم، وبلغنا رسوله النبي الأمين المعين المتين الكريم، ونحن على ذلك لمن الشاهدين والشاكرين. ربنا تقبل منا إنك أنت السميع العليم. معزز حاضرین، یہاں پر ناچیز کو بحیثیت ترجمان شرعی کونسل اہل سنت جموں و کشمیر، شرعی کونسل کے مختصر تعارف کے لیے کھڑا کیا گیا ہے۔ مختصر وقت میں اہل سنت شرعی کونسل جموں و کشمیر کے حوالے سے تھوڑی دیر گفتگو آپ حضرات کے سامنے کروں گا، آپ کی توجہات کا طالب ہوں۔ اللہ تبارک و تعالیٰ کا بے حد احسان ہے، اس رب لم یزل نے ہمیں اور آپ کو ایمان و اسلام کی لازوال دولت عطا فرمایا۔ ایمان و اسلام کی اس لازوال دولت کو ہر دور میں ہمارے اسلاف نے متاع جاں تصور کیا، اس کی حفاظت اور قلعہ بندی کا ہر دور میں سامان کیا، اور الحمدللہ ایمان کی حفاظت و صیانت میں ہر دور میں علماء اہل سنت کا جو کردار رہا ہے وہ ناقابل فراموش ہے۔ مدارس اہل سنت کا جو کردار ہے وہ تاریخ میں آب زر سے سپرد قرطاس کرنے کے قابل ہے۔ ماشاءاللہ۔ وادی کشمیر اپنی تمام تر جلوہ سامانی اور رعنائیوں سمیت اہل سنت کے کام میں مصروف تھی، لیکن الحمدللہ قدم قدم پر ایک ایسے شرعی بورڈ کی ضرورت محسوس ہوتی تھی۔ مشکل وقت میں مشکل فیصلے لینا ہو، فقہی پیچیدگیاں ہوں، علمی اور تحقیقی باریکیاں ہوں، نقطہ اثر آفرینیاں ہوں، اس کے لیے ہمیں اکابر علماء اہل سنت سے بریلی شریف، دیگر ایریوں پر رابطہ کرنا پڑتا تھا۔ لیکن الحمدللہ ثم الحمدللہ، 2020 جب کرونا کی تباہ خیزیوں سے پوری دنیا لرز اٹھی، وادی کشمیر میں بھی طرح طرح کے مسائل نے جنم لیا۔ کہیں جمعہ کو بازیچۂ اطفال بنا کر کے گھر گھر میں جمعہ قائم کیا گیا، کہیں کوئی اور پریشانیاں کھڑی ہو گئی۔ اس وقت جب ہم اہل سنت کے نوجوانوں نے اپنے علماء کو آواز دی تو ہمارے علماء اہل سنت نے، بالخصوص سرخیر علماء حضرت علامہ مفتی الفت رضا مصباحی دامت برکاتہم القدسیہ نے مشورہ کیا۔ مشورہ کرنے کے بعد شرعی کونسل اہل سنت کو معرض وجود میں لانے کا ارادہ کیا۔ ان کا فرمانا تھا، ان کے فرمان پر فوراً لبیک کہہ اٹھے نوجوان سالہ عالم دین مفتی قاضی شکیل مصباحی صاحب۔ دوٚپُن، ان دو علماء کرام کے بعد یکے بعد دیگر علماء اہل سنت جڑتے چلے گئے اور اس وقت الحمدللہ ایک نہیں، دو نہیں، بلکہ پورے دو درجن، یعنی 24-25 سے زائد علماء اور مفتیان کرام کی ایک مضبوط ترین ٹیم اہل سنت کی اس وقت رہنمائی کر رہی ہے۔ سبحان اللہ۔ اس شرعی کونسل کے اس پلیٹ فارم پر وادی کے اطراف و اکناف کے وہ علمی نمائندے ہیں جو الحمدللہ ہر فیلڈ میں علمی دنیا میں اپنی مثال آپ ہے۔ تحریک صوت العالیہ جموں کشمیر کے صدر مفتی الفت رضا مصباحی، یہاں کے استاد تفسیر و قرآن حضرت علامہ اعجاز احمد مصباحی، یہاں کے استاد عقائد و تصوف، ماہر جامع منقول و معقولات مولانا مفتی بلال احمد امجدی صاحب، کاروان اسلامی کے مایہ ناز عالم مفتی توصیف رضا نعیمی، دارالعلوم ہمدانیہ ڈور کے پرنسپل قاضی شہر مفتی بلال رضا مصباحی، دارالعلوم شاہ ہمدان پامپور کے صدر المدرسین مفتی مدثر احمد امجدی، دارالعلوم دارالشفا کے صدر المدرسین مفتی عبدالرؤف اویسی، دارالعلوم کسن گاندربل کے مفتی، مفتی عامر حسین اویسی صاحب، اسی طرح اور شوپیان میں ہمارے مایہ ناز عالم و مفتی، مفتی عظمت حسین نعیمی، تقریباً بارہمولہ سے جواں سال پرانے عالم دین ہمارے مفتی طارق احمد مصباحی، تقریباً کۭتیاہن ناو گٔنزراوٕ ییٚتٮ۪ن تۄہہِ برونٛہہ کنہِ۔ یہ ایک نہیں، دو نہیں، بلکہ 25 سے زائد علماء و مفتیان کرام کی وہ متحرک، وہ فعال ٹیم ہے۔ جب لاک ڈاؤن میں جمعہ کا مسئلہ ہوا، بروقت رہنمائی انہوں نے کی، صدقہ فطر کا مسئلہ ہوا، بروقت رہنمائی انہوں نے کی، اور الحمدللہ وقتاً فوقتاً شرعی فتاویٰ ہوں یا دیگر چیزیں ہوں، آپ سوشل میڈیا کے تھرو اور اہل سنت شرعی کونسل کی بروقت رہنمائیوں کو آپ ابھی تک ملاحظہ کرتے آئے ہیں۔ ماشاءاللہ، بے شک۔ اہل سنت شرعی کونسل کے اہداف جماعت اہل سنت کی بروقت فقہی، علمی اور اعتقادی رہنمائی کرنا ہمارا اولین فریضہ، اولین ہدف ہے۔ لیکن الحمدللہ ابھی تک مختصر اور کم قلیل وقت میں کئی بڑے اجلاس الحمدللہ ابھی تک ہو چکے ہیں، جن میں کئی بڑے اہداف تک ہم نے پہنچنے کی کوشش کی ہے، اور اللہ تبارک و تعالیٰ ہماری مساعی جمیلہ کو مزید مضبوط کرے۔ ایک بات آخری عرض کر کے میں آپ کے سامنے سے رخصت ہونا چاہتا ہوں۔ یہ نہیں کہ اہل سنت شرعی کونسل میں موجود افراد فقہی اعتبار سے اہل سنت کی رہنمائی کرتے ہیں، حفظ عقائد کے اعتبار سے اپنی رہنمائی کرتے ہیں، بلکہ جوانان اہل سنت، نوجوانان اہل سنت یہ یقین رکھیں، شرعی کونسل الحمدللہ ہر فیلڈ میں مایہ ناز افراد اپنے اندر رکھتی ہے، ہر فیلڈ میں اپنی قیادت اور اپنی صلاحیتوں کے لوہے منوانے کے لیے تیار ہے۔ صلح کلیت کی تباہ خیز لرز خیزیاں جب اٹھی، صلح کلیت کے بھیانک فتنوں نے جب کشمیر میں جنم لیا، تو پہلی بار اسی شرعی کونسل کے نمائندے ہی تھے، قدم قدم پر صلح کلیوں کو للکارا تھا ہم نے اور بتا دیا تھا، موقع ملے تو کبھی آنا، ہم تمہیں تمہارے پاتال تک پیچھا کر کے تمہیں ننگا کر کے چھوڑیں گے۔ اور الحمدللہ اس فتنے نے ابھی دم لے لیا ہے، لیکن اگر پھر سر اٹھائے، شرعی کونسل پھر سر قلم کرنے کے لیے تیار ہے۔ نعرہ تکبیر۔ قبلہ وقت کی۔ نعرہ رسالت۔ ہاتھ کھڑا کر کے کہیے، آل جموں و کشمیر تحریک صوت الاولیاء، شرعی کونسل، شرعی کونسل۔ کشمیر کی تمام سنی تحریکوں کے مدرسین، فقہا، علماء، مفتیوں کی یہ متحرک ٹیم، یہ بتاتا چلوں آپ کو، ابھی حال ہی میں جب مسئلہ ہوا تھا تو نوجوانوں کو یہ لگا تھا کہ شاید اہل سنت کے علماء یا مفتیان کرام اس فیلڈ میں آگے آنے کے لیے تیار نہیں ہیں، لیکن میں یہ بتاتا چلوں، الحمدللہ ہم میں صرف اوباش لونڈوں کو ہی نہیں بلکہ مرکزی قیادت تک کو ان کی ہم نے للکار دیا تھا۔ لیکن یہ ہمارے اکابرین کی دور اندیشی اور باریک بینی ہے، ان کے کہنے پر ہم نے انہی کی رائے کو ترجیح دے دی، انہی کے حکم کو سر آنکھوں پر رکھا اور ہم پیچھے ہٹے۔ ورنہ الحمدللہ میدان مناظرہ ہو، صلح کلی ہو یا بد مذہبوں کی مرکزی قیادتیں ہوں، شرعی کونسل فی الوقت اپنے ان 25 علماء اور مفتیوں کے ساتھ ہر کسی کی قیادت کی جڑیں ہلانے کے لیے تیار ہے۔ ماشاءاللہ، ماشاءاللہ۔ لیکن ضرورت ہے نوجوانان اہل سنت کو، بھروسہ کریں اپنے ان علماء اور فقہا پر، دست و بازو بنیں اس کارواں کے، تاکہ الحمدللہ جہاں تبلیغی اصلاحی ضرورتیں پوری ہو رہی ہیں، انشاءاللہ علمی اعتبار سے، تحقیقی اعتبار سے شرعی کونسل آپ کو ایک ایسا پلیٹ فارم، آپ کو ایک ایسا گراؤنڈ مہیا کرے گی انشاءاللہ عز و جل، جہاں آپ بے باک طور پر اپنے عقائد کی نہ صرف ترجمانی کر سکتے ہیں بلکہ اس کی نشر و اشاعت دل کھول کر آپ کر سکتے ہیں۔ اللہ تبارک و تعالیٰ سننے سے زیادہ عمل کی توفیق عطا فرمائے۔ یِم اَسہِ ذِمہٕ دار رضاکار چھِ، تِمن پزِ تعاوُن دیُن تمام رضاکارن تہٕ بیٚیہِ نہٕ یِکوَٹہٕ زٕ زٕ جمع گژھُن تہٕ زائرینن ترٛاوٕنۍ مُکمل پٲٹھۍ جاے یَلہٕ، تاکہِ آسٲیِش سان ہیٚکن جلسہٕ گاہس منٛز تمام لُکھ بِہِتھ۔ جزاک اللہ، جزاک اللہ، یِم ٲسۍ مفتی محمد یوسف رضا مصباحی صٲب، رکن اہل سنت شرعی کونسل، شرعی کونسلُک مختصر تعارف تہٕ امِچ کارکردگی پٮ۪ٹھ روشنی تراوان۔ چونکہ اسہِ یِم وادی کشمیرٕکۍ جید علماء کرام چھِ تہٕ ذمہ دار حضرات چھِ، تھوڑا چھُ وتہِ جام ٹریفکُک، تہٕ لہذا ہیٚکہِ نہٕ تِم، چھِنہٕ مُقرر ٹایمس پٮ۪ٹھ واتان کینٛہہ تہِ۔ انشاءاللہ ییٚمہِ ساتہٕ تِم یِن تہٕ مختصر ٹایم دِمو أسۍ انشاءاللہ تِمن۔ چوٗنٛکہِ آز چھِ اَسہِ واریاہ پروگرام یَتھ کانفرنسہِ منٛز۔ اَکھ چھِ علماء کرامن ہٕنٛدۍ بیانات اَسہِ سماعت کرٕنۍ، بیٚیہِ چھِ اَسہِ زٕ دستار بندی تھٲومژٕ۔ اَکھ چھِ أسۍ یِم فارغ التحصیل مفتیانِ کرام چھِ، علماء کرام چھِ تہٕ حفاظ کرام چھِ، تِہنٛز دستار بندی۔ بیٚیہِ چھِ اَسہِ حوصلہٕ افزٲیی تہٕ عزت افزٲیی خٲطرٕ تحریک صوت الاولیاء جموں و کشمیر کٮ۪ن ضلعی تہٕ تحصیلی نگرانن ہٕنٛز دستار بندی ہُنٛد پروگرام تہِ تھوٚومُت۔ چوٗنٛکہِ أسۍ چھِ فیلڈس منٛز چھِ یِمے ذمہ دار حضرات وٕنکیٚس صوت الاولیاء یہِ پروگرام تہٕ یہِ تنظیٖمٕچ کٲم چلاوان، لہذا یِہنٛدِ عزت افزٲیی تہٕ حوصلہٕ افزٲیی خٲطرٕ چھِ یِہنٛز اَسہِ دستار بندی تہِ تھٲومٕژ۔ قریب قریب 110 نگران چھِ، تِہنٛز دستار بندی چھِ کرٕنۍ۔ یہِ چھُ واریاہ طویل اکھ پروگرام، توے چھِ أسۍ علماء کرامن مختصر مختصر ٹائم تھوٚومُت۔ تہٕ وۄنۍ چھِ أسۍ دعوت دِوان پننہِ صدر محترم حضرت علامہ و مولانا فیاض احمد رضوی صٲبس، یِم صدر چھِ تحریک صوت الاولیاء جموں و کشمیرٕکۍ اَسہِ، تہٕ یِم یِن، یِم کرن پننٮ۪ن زرین خیالاتن ہُنٛد اظہار۔ حضرت علامہ و مولانا فیاض احمد رضوی صاحب۔ نعرۂ تکبیر، شۄنٛگنہٕ بغٲر بڑِ پہن نعرۂ رسالت، اسلام، آل جموں و کشمیر تحریک صوت الاولیاء۔ تمام عوامس چھِ گُزٲرِش، ویڈیوگرافی کرِ نہٕ کٕہٕنۍ، فوٹو تُلہِ نہٕ کٕہٕنۍ۔ لایو پروگرام چھُ تحریک صوت الاولیاء پیج پٮ۪ٹھ چلان، سٲری بوزن تٔمی۔ تۄہہِ چھِو پنٕنۍ پنٕنۍ ویڈیو الگ کھٲلمٕتۍ، یۄس یوٚتام شکایت آیہِ۔ تمامن چھِ گُزٲرِش، تِم کٔرِو بنٛد، بس أتھۍ پیجس کٔرِو فالو، سٲری وٕچھو اَمی پٮ۪ٹھ۔ واجب الاحترام علماء کرام، مشائخ عظام، بزرگ حضرات، نوجوان ساتھیو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على رسوله الكريم وعلى آله وأصحابه وأهل بيته وأولياء أمته وعلماء أهل سنته أجمعين، وأما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم. عن عبد الله عمرو رضي الله تعالى عنهما قال، قال رسول الله صلى الله تعالى عليه وسلم: اتبعوا السواد الأعظم، إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ محبت احترام سان پرن سٲری، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك، صلاة وسلاما عليك يا نبي الله، وعلى آلك وأصحابك يا نور من نور الله۔ آمنت بالله، صدق الله المولانا العظيم۔